والله يدعو إلى دار السلام. بسم الله الصلاة والسلام على رسول الله وبعد. فاستعيذ بالله السميع العليم من الشيطان الرجيم. تفسير سورة البقرة أمك آية نمبر 71. الله تعالى كرم بيان وإذ يرفع إبراهيم القواعد من البيت وإسماعيل. إمساتن سيدنا إبراهيم وإسماعيل عليهما السلام الله تعالى سني أي من غارج إني بيت الله إيم أنت إيم تعمير إيم قواعد قواعد مراد شايمين بنياد إيم بنياد إيش خدا كرن ربنا تقبل منا تمشي إيمانا إيساني پروردگار إكرجسا انترف قبول إنك أنت السميع العليم بيشك شك تسوي بوزن وور اور علم تھون وول لفظ چھ اتھ اندر القواعد قواعد یعنی بنیاد ات لفظ چھ اشارہ کرن عبداللہ ابن عباس رضی اللہ عنہما یعنی یہ کیا ماننا آل کی سیدنا ابراہیم علیہ الصلوۃ والسلام اوس اللہ تعالیٰ سنگ گھر چھ بنیاد کھڑا کران یہ ہسا چھ مراد کی یہ بیت اللہ اوس امہ برونہ تہ موجود لہذا أج جاي پرن پیو پتہ بیٚیہِ کھڑا کرن اور یہ حدیث چھ امام عبدالرزاق نام بسند صحیح اتھ چھ سند صحیح اور اثر نہ اوس وۄنۍ سیدنا ابراہیم علیہ الصلوۃ والسلام یہ بیت اللہ تعمیر کران اور اسی بیت اللہ متعلق چھ یہ چھ اسہ یاد تھون سورہ حجس منز تہ شامل ذکر کہ ابراہیم علیہ الصلوۃ والسلام برونہ تہ اوس بیت اللہ تعمیر آمت کرنہ کیٛاہ چھِ وَنان یَتھ کایناتَس اَندَر چھُ گۄڈنیُک گَرٕ یُس زَن بیت اللہ تعمیٖر آو کَرنہٕ سورہ آل عمرانَس منٛز تہِ چھُ آمُت اَمیُک تذکر کہِ بیت اللہ آو واریاہ لَٹٮ۪ن تعمیٖر کَرنہٕ ییٚمہِ ساتہٕ أسۍ زمانَے جہیٖلیتَس اَندَر یعنی اَکھ گوٚو وۄنۍ ابراہیٖم علیہ الصلوۃ والسلامَن کوٚر یہِ بیت اللہ تعمیٖر وٕنۍکٮ۪نَس اَمہِ پَتَن چھِ زمانَے جہیٖلیتَس اَندَر سہلاب یِوان اور سہلاب سۭتۍ چھُ یہِ گَرٕ مُنحدِم گژھان پَتہٕ چھِ یِم أنۍ زَن یِم مُشرِقیٖن وغیرہ یِم چھِ بیٚیہِ تہِ اَتھ بیت اللہَس کَران تعمیٖر مگر اَتھ منٛز چھِ یِم شرط لگاوان کہِ تُہۍ ہسا دِیِو صرف پاک مال حلال مال ییٚلہِ یِمو مال جمع کوٚر نہٕ ٲخرَس پٮ۪ٹھ اَکھ حِصہٕ پَرَکھ یَتھ أسۍ وٕنۍکٮ۪نَس چھِ وَنان حتیٖم حتیٖمُک حِصہٕ یہِ حتیٖم ہیوٚک نہٕ تعمیٖر گٔژھِتھ یہِ ترٛوو پَتہٕ یِمو نٮ۪بَر دوٚپُکھ تِکیٛازِ پونٛسہٕ چھِ نیٖتیٛاہ أسۍ کَرو ییٖژاہَن کَوَر نٔتیٖجہ درٛاو بَنو یِمو یہِ بیت اللہ کوٚر یِمو تعمیٖر اور تۄہہِ آسہِ پَتہ کہِ أتھۍ منٛز چھُ اَکھ سُہ مشہوٗر واقعہ یُس زَن اکثر علماء سیرو چھُ لیوٚکھمُت آلہِ سیراتو چھُ لیوٚکھمُت کہِ اَمہِ پَتہٕ گوٚو یِمَن مَکٮ۪ن درمیان یِمَن عربَن درمیان اِختِلاف یُس یہِ حجرِ اَسوَد چھُ یہِ کُس تیٚلہِ أکۍ قبیٖلَن ووٚن بُتُل بیٚیہِ قبیٖلَن ووٚن بُتُل بیٚکہِ ووٚن بُتُل بیٚکہِ ووٚن بُتُل نٔتیٖجہ درٛاو یہِ بَنیو یِمَن اِختِلافُک سبب اَمہِ پَتہٕ کوٚر یِمو پانَے مَشوَرٕ یُس ہا پَگاہ سَکلے یی سُلے واتہِ یَتھ جایہِ سُے ہسا کَرِ فٲصلہٕ اَمہِ پَتہٕ ییٚلہِ یِم صُبحَس وٕچھان چھِ تہٕ بہرحال اَتہِ چھُ ووتمُت رسول اللہ صلی اللہ علیہ وسلم اور اَمی چھِ لیکھان اکثر علماء سیر کہِ پیغمبر صٲب ہسا ٲسۍ 35 ایٲرٕز 35 ؤری ٲس یِمَن عُمرِ مُبارک اور اَمہِ پَتہٕ دِتُکھ أمۍ سٕے فٲصلہٕ ؤنِو تُہۍ کیٛاہ کَرو یِمو ترٛوو اَکھ ژادٕر أتھۍ منٛز تُجِکھ یہِ حاضرِ اَسوَد اور سارنٕے قبیٖلَن دوٚپُکھ تُہۍ کٔرِو سَتھ ژادرِ یعنی یہِ چھُ تَران فِکرِ کہِ نُبوت مِلنہٕ برونٛٹھ تہِ کِژھ دانٲیی ٲس کِژھ بُرُدبٲری ٲس اور صلح اور اِختِلاف نِش دوٗر یہِ مِزاج اوس رسول اللہ صلی اللہ علیہ وسلمَس. اَمہِ پَتَن کیٛاہ چھِ أسۍ وَنان کوٚر یِمو بیت اللہ تعمیٖر لیکِن یہِ حتیٖمُک حِصہٕ تھووُکھ نٮ۪بَر. پَتہٕ ییٚمہِ ساتَن عبداللہ بن زُبیر رضی اللہ تعالیٰ عنہُ بحیثیت خلیفہ آو تِمو کوٚر بیٚیہِ تہِ تعمیٖر یہِ سیدنا ابراہیم سٕنٛدِس طٔریٖقَس پٮ۪ٹھ یعنی یہِ حتیٖم ژونُکھ خانہ کعبَس اَندَر کُن. مگر پَتہٕ آو عبدالملک بن مروان أمِس اوس گورنر حجاج بن یوٗسُف أمۍ حجاج بن یوٗسفَن کوٚر یہِ بیٚیہِ مُنحدِم اور أمۍ کوٚر بیٚیہِ یہِ حتیٖمُک حِصہٕ. وقتَن فوقتَن آیہِ واریاہ یِمو زَن پَتہٕ خانہ کعبہ تعمیٖر کوٚر ٲخرَس پٮ۪ٹھ دوٚپُکھ پَتہٕ دوٚپُکھ نہ وۄنۍ ییٚلہِ پرٛٮ۪تھ کانٛہہ چھیڑِ چھیڑِ نٔتیٖجہِ نیرِ حالانکہِ وٕنۍکٮ۪نَس تہِ چھِ وُسَتھ گژھان تَتھ لیکِن بُنیٲدی طور یوٗتاہ سۄ بِلڈِنٛگ چھِ تیٖژاہ ہَن چھِ تِمو سۄ کَوَر تھٲومٕژ. اور أکِس پیشَن گویی منٛز کوٚر پیغمبر صٲب علیہ الصلوۃ والسلامو صحیح بُخاری کِتاب الحجَس منٛز تَتھ منٛز فرمو کہِ کعبُک اَکھ حبشی یی اور تٔمِس کٔرِکھ تعریٖف تٔمِس ہسا آسان نَم پِنڈلی چھِ وَنان زَنگٮ۪ن پٔتمٮ۪ن حِصَن یِم آسان بِلکُل زٲوجہِ یِہوٚے ہسا کَرِ ٲخری وقتَس منٛز خانہ کعبَس مُنحدِم مگر یہِ آسہِ کَتیُک حبشُک.
پریت مز آو انکہ انتہ انکہ ہس مز کا ضمیر انتہ چھ آلریڈی ضمیر ضمیرک تکرار کیاز آو اس کیاز کران ضمیرک تکرار عربی گرامر اعتبار سے ضمیرک تکرار امہ موجب یوان یعنی رپیٹ یوان یہ ضمیر تاکہ ات مز گہ حسرک مفہوم پد لہذا کیا کرو ترجم یقین حس چھ ثو یو پروردگار اسمی یعنی سہ بوزن وول سن حالات بیس العلیم اور ساری کھو زیادہ علم تھان وول اس ثو یو تی چھ یہ حسر کم چیز گو پد یعنی ضمیرک تکرار آو ام پتہ رو فرمان ربنا وجعلنا مسلمین لک یم چھ دعا منگان گوڈنک دعا منگک پروردگار یہ عمل کر دی سانی طرف قبول گو اتر فکری اگر انسان اللہ تعالیٰ سنی دین خطر خبر کس بوڑ کارنام تر ام سن کیفیت کیا گھس آن کہ اللہ تعالیٰ گھس میں یہ قبول کر یہ گھس فخر گمڑ تکبر آسن نمبر ز ربنا وجعلنا مسلمین لک پروردگار اج بنا پنن فرما بردار نندر یعنی اج بنا فرما بردار مسلم تو اتھی برونٹھ کن تشارہ ان شاء اللہ مسلم مطلب فرما بردار تابع پنس دینس ومن ذریتنا امتا مسلمة لك بے یس مین ذریت چھ یس مین امت چھ یم تہ بناو فرما بردار یعنی اک جماعت بناو ضرور بھی ضرور فرما بردار کہ ام بروٹ چھ سیدنا ابراہیم علیہ الصلوۃ والسلام سے یاد ربن دب ظالم سے چھن وعد گو اہن ذریت من یہن ظالم تھی مگر سیدنا ابراہیم چھ دعا منگان کہ اک امت اک جماعت بنائی جن بنائی جن پنی دینچ خدمت گار فرما بردار وارنا مناسکنا بهشناوت عبادت طریق وتب علينا بكرت سوان توب قبول انك انت التواب الرحيم انا بيت زمير تكرار يقينا ها چكس يوت التواب تواب كم شوان على وزن فعال اتمشي مبالغ شيء يعني اتونا شيء غير مبالغه بار بار كير انسان غلط بار بار كير رب العالمين ما تمشي شوان التواب بي الرحيم يچو شيء غير مبالغه على وزن فعيل شریف کو زیادہ رحم کرنا نام ان پچ بیال دعا منگا سیدنا ابراہیم ربنا وبعث فیہم رسولا منہم پروردگار اس نے پنس امت کو نہیں مانگا امی امت مز کرن اک رسول سو گس آسن یمو مز نوری مخلوق نے بلکہ بشری بشر و اندر یوں اندر گس آسن اک رسول یتلو علیہم آیاتک یس یمن پہ تلاوت کری چانی آیات و یعلمہم الکتاب بے دی ایک علم کمیک کتاب ہوں والحکمہ بہشنا ایک حکمہ و یزکیہم بے کرک پاک انک انت العزیز الحکیم یقین اے پروردگار تو چھو غالب اور تو چھو حکمت وال و چھو یہ دعا چھو منگان سیدنا ابراہیم علیہ الصلوۃ والسلام نبی رحمت صلی اللہ علیہ وسلم برونٹ زو ساس ویری قبولیت کر چھ گسن دائی ساس ویری پاک ولی حد گھس بام رو دعاس من دہ آداب اندر اخ ادب انسان گھس دعاس من جلدی کر مے کیاز گو نی سی قبول اور تہ پی دعا قبول گھنے کے ترے طریقہ آسان یا تل فور ام سی دعا گھان قبول یا تہ ان وول مصیبت اللہ تعالیٰ ام نشان ٹالان یا تھوان اہد یہ دعا آخرت من اہد خاطر ظاہر لہذا گھس انسان دعا کرس مایوس گھن کیا سیدنا ابراہیم یم امت یمس ون آو خلیل اور کن چیز دینس اس امت امام کلیئر ام پتہ چھو رب العالمین اہد دعا زاس وری پتہ قبول کران رسول اللہ صلی اللہ علیہ وسلم سی شکل مز اس کی پتہ تاریخ فکر کہ یہ منگو سیدنا محمد رسول اللہ صلی اللہ علیہ وسلم متعلق ابراہیم علیہ الصلوۃ والسلام تمہ یہ دعا منگ یہ تمہ منگی پیغمبر صبس متعلق تکیاز پان ون پیغمبر صبح علیہ الصلوۃ والسلام یہ پرشن آو یہ سن تھی ورنہ پانس متعلق تمو فرمو بس پنس باب سند مل سند ابراہیم علیہ الصلوۃ والسلام سند دعا اور بس عیسیٰ علیہ الصلوۃ والسلام سند بشارت اور یم سات مانس والدہ مون یہ امانت اس یہ حمل ٹھہرے تمہ وز درا تہند جسم مبارک مز اخ سہ نور یم زن بسرا روشن کور اور تہ پتہ بسرا کت بسرا سرزمین شامس مز یہ حدیث انان امام مستدرک امام حاکم انان مستدرکس مز اور امام زہبی رحمہ اللہ تو شیخ البانی تو صحیح ونان وجو ات مز آئی کم تقسیص کہ اس یہ نور چھنا یہ پھہلو کت شامس مز یہ درو بطن مبارک مز تو ام پتہ پھہلو یہ کت شامس مز کیا شامس کیا چیز فضیلت ام علاوہ تو نبی رحمت صلی اللہ علیہ وسلم دعا کرم اللہم بارک لنا فی شامنا اللہم بارک لنا فی یمنینا
مگر ونکین اگر تھی حالات پتہ آپ انٹرنیشنل حالات سیری آئی یس چلان شام اس تم سات قرآن و سنت چھنا اس مطالعہ کران امہ وز شام یہ پانچن ملکن پہ مبنی لبنان اس لبنان شام یمن یم قریب قریب پانچ ملک یم الگ ونکین لبنان الگ شام الگ یمن الگ قطر وغیرہ یم زن مڈل ایسٹ کنٹری یم ساری الگ الگ اچھا ات شام متعلق کیا چیز تسجلت اکثر انبیاء کرام وتھ ات ملک شام مز سرزمین شام یم علاقن مز نمبر اک نمبر زو یت مز پیغمبر صاحب فرمو نا کہ اک جماعت روزی حقس پہ ہمیش صحابہ پرچ آسم اس ونتو تم کت آسن پیغمبر صاحب علیہ الصلوۃ والسلام کر کو کن انڈیکیشن وہم بشام حقس پہ جماعت روزی یس ہمیش اللہ تعالی سن دینس پہ قائم روزی اور تم کنس مذمت کریں یا کنس دشمنی ہیکن تم گرائی تم کت آسن وہم بشام تم آسن شامس مز اور آخری وقت مز روزی یہ شام یہ زن مارکان یوں چھنا ونکن چھ تی باسان سو انٹرنیشنل سو اک پلیٹ فارم چھ گسان تیار ونکن اگر تہ شام چھ حالات پتہ آسہ قریبن قریبن چھ ہیوان سو پلیٹ فارم تیار گسن اور ات چھ بیاکھ اک فضیلت سیدنا عیسیٰ علیہ الصلوۃ والسلام کتہ وتھ سو اتہ دمشقس مز دمشقس یتھ أسۍ ونان چھ سہ گو شامک علاقے تو ام کس مینارس مز ام چھ مسجد کس مینارس مز سیدنا عیسیٰ علیہ الصلوۃ والسلام یہ چھ فضیلت اتھ مز اچھا أمس پیغمبرس کیا دیتک ژور ریسپانسبلٹی گو أس ونو یم زن نبوت ذمہ داری چھ فرائض چھ فرائض نبوت کتے چھ منصب نبوت کتے چھ ژور کیا کیا نمبر اک یتلو علیہم آیاتک سو آسہ اللہ تعالیٰ سندین آیاتن ہز تلاوت کران محض تلاوت یعنی محض قرآن تلاوت کرن گو تلاوت کرن تہ چھ بوڑ کارِ خیر تلاوت کرن چھ بوڑ عبادت نمبر زٕ ویعلمہم الکتاب ویعلمہم الکتاب یعلمہم الکتاب اندر کیا یہ امہ کتابہ ہند یم زن احکام چھ مسائل استنباط چھ ہاں یم اسہ لکن ہیچھناوان محض چھنہ وۄنۍ تلاوتٕے یوت کرن ییٚتہِ أسۍ ونان چھِ قرآنُک حق چھُ أسۍ کران امِچ تِلاوت حقہ تِلاوت مگر حقہ تِلاوتس منٛز چھُ یہِ تہِ شٲمِل کہِ أسۍ سمجھو امیُک معنہٕ أسۍ سمجھو امیُک مفہوم أسۍ کڑو امہِ منٛز مسایل اور یِمو مسایلو سۭتۍ کڑو پنٕنٮ۪ن موٗجوٗدہ مسایلن تہِ حل اور یِنہٕ والٮ۪ن مسلن تہِ حل نمبر ترٛےٚ کیٛاہ چھِ أمِس پیغمبر سٕنٛز کٲم وَل حِکمت اور حِکمت چھِ اکثر علما خصوٗصن امام شافعی رحمہ اللہ کِتاب العمس منٛز تہِ ونان یہِ ہسا گوٚو مُراد حدیث یہِ چھُ مُراد حدیث یُس زن قرآنُک شرح چھُ گوٚو لِہذا قرآنُک شرح چھُ حدیث گوٚو مُکمل گوٚو نا سانہِ خٲطرٕ کیٛاہ چھُ سورُس بُنیٲدی قرآن تہٕ حدیث گوٚو لِہذا چھِ دۄشوَے چیٖز اَتھ منٛز ترٛیِم چیٖز ویُزکیٖہِم بیٚیہِ کیٛاہ کَرِ یِمَن سُہ سُہ ہَسا کَرِ یِمَن تزکیہ تزکیہ کَمہِ چیٖزُک کَرٮ۪کھ یعنی وٕچھو زٕ چیٖز چھِ آسان یُس زَن شیخ البانی رحمہ اللہ تہِ چھُ بیان کَران اَکھ گوٚو تصفیہ بیٛاکھ گوٚو تزکیہ یہِ کیٛاہ گوٚژھ تصفیہ تہٕ تزکیہ تصفیہ مطلب گوٚو یہِ چھُ درٛامُت صافہٕ منٛز جیسے أسۍ چھِ گۄڈٕ کیٛاہ کَران گَرَس منٛز صفٲیی پَتہٕ چھِ کیٚنٛہہ مُشُک وُشُک وغیرہ ترٛاوان چھِنا پَتہٕ مَلان اَتھ مُشُک وغیرہ أتٕر وغیرہ یا بیٚیہِ کانٛہہ چیٖز یا أسۍ چھِ گۄڈنٮ۪تھٕے مُشُک مَژان وغیرہ اَتھ تہٕ پَتہٕ چھِ صفٲیی کَران یِتھَے پٲٹھۍ شیخ البانی وَنان گۄڈٕ یُس یہِ دِل چھُنہٕ اَمہِ منٛز کٔڑِو یہِ تَمام معبوٗدانہِ باطِل نٮ۪بَر تَمام یِم شِرکٕچ یِم زَن آلوٗدگی چھِ یِم کٔڑِو نٮ۪بَر بِدعات خُرافات غلط رَسمو رِواج یِم سٲری چیٖز کٔرِو دِل منٛز یِم کٔرِو صاف یہِ دِل پَتہٕ کیٛاہ ترٛٲیِو پَتہٕ ترٛٲیِو یہِ شوٚد یہِ خالِص دیٖن یَتھ أسۍ وَنو توحیٖدِ خالِص دیٖنے خالِص یہِ ترٛٲیِو پَتہٕ یِہوٚے گوٚو تزکیہ وَ تصفیہ چھُنا ٹھیٖک جیسے اَکھ بَچہِ چھُ یہِ درٛاو نٮ۪بَر اَتہِ چھُ روٗد پٮ۪وان أمِس لوٚگ دَب أمِس کیٛاہ کَرِ موج أمِس کَرِ گۄڈٕ یِم پَلو نٮ۪بَر کِنۍ گۄڈٕ کَرِ سرٛان گۄڈٕ کَرِ أمِس یِم گَنٛدٕ پَلو گوٚو یہِ کوٚر أمِس أمۍ تصفیہ پَتہٕ چھِ أمِس یہِ سرٛان کَران پَتہٕ چھُس لَگان بَدَل یی چھُ کَرُن اَسہِ پنٛنِس بارَس منٛز اَسہِ چھُ گۄڈٕ تَمام یِم گیرولَن سۭتۍ رِشتہٕ ژَٹُن گیرولَن سۭتۍ رِشتہٕ مُراد تِم پَنٕنۍ حاجت رَوا مُشکِل کُشا یا فریاد رَس سَمجھِنۍ یہِ بِلکُل یہِ رِشتہٕ ژَٹُن تِمَن سۭتۍ تہٕ اللہ تعالیٰ زانُن اور اَمہِ پَتہٕ تھاوُن أمۍسٕے رۄب سُنٛد خٲلِص دیٖن پنٛنِس دِلَس منٛز یِہوٚے گوٚو تزکیہ کٔرِتھ اَتھ منٛز یِم پَتہٕ سٲری چیٖز پٔکی ؤکی وغیرہ نفسٕچ پٔکی سُہ گژھِ تیٚلے ییٚلہِ گۄڈٕنٮ۪تھ اِنسانَس دِلَس منٛز توحیٖد بَسہِ اِنَّكَ أَنتَ الْعَزِيزُ الْحَكِيم بیٚیہِ تہِ آو تَکرار یقیٖنَن ژٕ یہِ حظ چھُکھ پَروَردِگارا غٲلِب ژٕ چھُکھ زَبردست الحکیٖم بیٚیہِ چھُکھ حِکمت وول وَمَن یَرغَبُ اَن مِلَّتَ اَن مِلَّتِ اِبراہیٖم اِلّا مَن صَفِیَ نَفْسَہ کَرِ نہٕ بے رغبتی اَمہِ مِلت نِش یُس مِلت سیدنا اِبراہیٖم علیہ الصلوۃ والسلام سٕنٛز چھِ سِوایی یُس پنٛنِس پانَس بیوقوٗف بَنایہِ وٕچھِو یَتھ منٛز چھِ تھوڑا اَسہِ نۄقطہٕ سَمجھُن
ییٚلہِ عربیَس منٛز یُس یہِ رگیبا یرغبو چھُنہٕ، اگر اَتھ بِسِلا یہِ چھُ یِوان سِلا سان، سِلا مطلب گوٚو پرٛپوزِشَن سان، اگر رگیبا یرغبوس یی نہٕ فی اَمہِ سِلا سانے تیٚلہِ گوٚو مُراد کُنہِ چیٖزَس منٛز رگبہٕ تھاوٕنۍ، اگر رگیبا یرغبوس سۭتۍ یی نہٕ بِسِلا اَن تیٚلہِ گوٚو مُراد بے رگبتی. ییٚتٮ۪ن کیٛاہ چھُ آمُت؟ یہِ چھُ آمُت یرغبو اَن، گوٚو اَتٮ۪ن کیٛاہ وَنان؟ بے رگبتی. گوٚو یُس نہٕ سیدنا ابراہیم علیہ صلاتُ وسلام سٕنٛدۍ اَمی مِلت، مِلت کیٛاہ چھِ ہٕنٛز؟ شوٚد دیٖن، خالِص دیٖن، توحیٖد، اللہ تعالیٰ سٕنٛز وحدٲنیت، بیٚیہِ سُے یوت پَنُن حقیٖقی معبوٗد سَمجھُن، تٔمۍ سٕنٛز یوت عبادت، یی چھِ مِلتی ابراہیم. یُس نہٕ یہِ مِلتی ابراہیمَس فالو کَرِ، پیروی کَرِ، تیٚلہِ چھُ سُہ بیوقوٗف آنَر، سُہ چھُ بوٚڑ بیوقوٗف، چھُنا؟ تٔمۍ بَنو پَنُن پان بیوقوٗف. وَلہ قدِ وٕچھ کیٛاہ چھِ، وَلہ قدِس تفیٖنا ہُہ فِت دُنیا، اَسہِ چھُ ژورمُت سیدنا ابراہیم علیہ صلاتُ وسلام دُنیاہَس منٛز تہِ، اعزاز وول، عزت وول، رِپیوٗٹ وول، وۄنۍ اِن نہ ہُہ فِل آخرت لمیٖنہ صالحیٖن، اور آخرتَن منٛز کَمَن منٛز آسہِ سُہ؟ سانٮ۪ن نیکو کارو بَندو منٛز. گوٚو یہِ چھُ رۄبُ العالمیٖنَن دیُتمُت اعزاز ابراہیٖمَس. کُس یَژھِ نہٕ یِتھِس اِنسانَس پیروی کَرٕنۍ؟ کُس یَژھِ نہٕ اَمہِ مِلتٕچ پیروی کَرٕنۍ ییٚمہِ یَتھ مِلتَس پٮ۪ٹھ یا یَتھ کِردارَس پٮ۪ٹھ اللہ تعالیٰ ہَن یہِ ژور دُنیاہَس منٛز تہِ اور ٲخرَتَس منٛز کیٛاہ چھِ کَمو منٛز صالحیٖن اَنٛدَر. لِہٰذا پَزِ نہٕ أسۍ ییٚتہِ أہنٛدِ فُٹ سٹیپَن پٮ۪ٹھ پَکُن پَتہٕ پَتہٕ. اِذ قال لَہُ، وۄنۍ وٕچھِو تُہۍ ابراہیٖمَس کیٛاہ کالٹی ٲس. اِذ قال لَہُ رَبُّہُ اَسلِم، ییٚلہِ تٔمِس پَنٕنۍ پَروَردِگارَن ووٚن اَسلِم، اَسلَم یُسلِمُ اِسلامَن، اَمے منٛز چھُ درٛامُت اِسلام. اَسلِم کیٛاہ گوٚو؟ یہِ چھُ فعلِ اَمر. اَسلَم یُسلِمُ اِسلامَن، یہِ گوٚژھ مَزدَر، اَسلِم گوٚو فعلِ اَمر. اَسلِم مطلب گوٚو پَنُن پان مُکمل سُپرُد کَرُن اللہ تعالیٰ ہَس، اور تی کَرُن یہِ رۄبُ العالمیٖن یَژھان آسہِ یا وَنان آسہِ. أتھۍ چھِ وَنان أسۍ اِسلام. اِسلام چھُنہٕ محض وَراثتی کانٛہہ چیٖز، اِسلام چھُنہٕ محض دعوٕے یوت، اِسلامُک معنی چھُ پَنُن پان مُکمل طور سُپرُد کَرُن رۄبَس، اور یِم زَن رۄبہٕ سٕنٛدۍ فرامیٖن آسَن تِمَن پٮ۪ٹھ پَکُن، یی چھُ اِسلام. ییٚلہِ أسۍ سیدنا ابراہیم صٲبَس ووٚن بَن سا فرما بردار، بَن سا سانہِ دیٖنُک پیروکار، تٔمۍ کیٛاہ ووٚن؟ قال اسلمت لرب العالمین، پروردِگارَن دیُت اورٕ جواب، رۄبا بہٕ چھُس فرما بردار کٔمۍ سُنٛد؟ تٔمِس پروردِگار سُنٛد یُس تَمام کایناتُک پروردِگار. وۄنۍ یۄس کِردار سیدنا ابراہیم علیہ الصلوۃ والسلام، اَمہِ پَتہٕ روب کَران بیان، وصا بِہا ابراہیٖم بنیٖہ و یعقوٗب، ییٚمہِ ساتَن وصیت کٔر سیدنا ابراہیم علیہ الصلوۃ والسلامَن پنٛنٮ۪ن اولادَن، اور یِمنٕے اولادَن اَندَر کُس اوس؟ یعقوٗب علیہ السلام. یا بنیٖہ، اے میٛانیو شُریو، میٛانیو گوٚبریو، اِن اللہ اصطفیٰ، یقیٖنَن ژور رۄبُ العالمیٖنَن لُکمُ دیٖن تُہٕنٛدِ خٲطرٕ یہِ اَدٕ دیٖن، اَدٕ دیٖن مُراد آیہِ الاسلام، یعنی اِسلام سَمٕجھ اَسہِ. اِسلام مانا کیٛاہ گوٚو؟ پَنُن پان مُکمل سُپرُد کَرُن رۄبَس، اور یہِ کیٛاہ سا رۄبہٕ سٕنٛدۍ فرامیٖن آسَن تَتھ تابے زِندگی گُزارٕنۍ، مُکمل فرما بردار. فلا تموتن، یہِ نہٕ مٔرِو الا وانتم مسلمون، مگر مرُن چھُ لٲزمی، مَرُن گژھِ تُہُنٛد آسُن یَتھ حالتَس منٛز کہِ تُہۍ گٔژھِو آسٕنۍ أمۍسٕے رۄبہٕ سٕنٛدۍ فرما بردار. گوٚو ٲخری ؤصیت چھِ ٲسمٕژ أمبیاء کرامَن ہِنٛدۍ کہِ میٛٲنۍ اولاد گژھن مےٚ دیٖن نِش ہَٹٕنۍ. ییٚتٮ۪ن سون یہِ ٹوٹھ، سون یہِ بٕڈبَب، سون یہِ مول، ہاں، یِم ییٚتٮ۪ن یہِ ؤصیت چھِ کَران وَراثتَس مُتعلق، تَتٮ۪ن پَزِ دیٖنہٕ خٲطرٕ ؤصیت کَرٕنۍ. یہِ نہ مےٚ پَتہٕ یہِ دیٖن ترٛٲیِو، یہِ توحیٖد ترٛٲیِو، یہِ اللہ تعالیٰ سُنٛد یہِ دیٖن ترٛٲیِو، یہِ وحدٲنیت رۄبہٕ سٕنٛز ترٛٲیِو. یہِ پَزِ أکِس کیٛاہ چھِ اَتھ وَنان، یُس زَن مول آسہِ، بُزرٕگ آسہِ گَرَس اَنٛدَر نیرنہٕ وِزِ، ییٚمہِ دُنیا منٛز نیرنہٕ وِزِ، أمِس پَزِ پنٛنٮ۪ن اولادَن ہُنٛد خیال تھاوُن. وۄنۍ چھِ بیٛاکھ چیٖز فِکرِ تَران کہِ کۭژاہ اوس خیال اولادَن ہُنٛد تربیتُک، کہِ میٛٲنۍ اولاد گژھن نہٕ مےٚ پَتہٕ، حالانٛکہِ یہِ مہ چھِ اٮ۪کٕسپٮ۪کٹ کہِ سیدنا ابراہیم علیہ صلاتُ وسلام سٕنٛدۍ اولاد کیٛاہ کَرٕہَن شِرک، مگر یہِ چھُ مٔزیٖد اَمہِ خٲطرٕ یہِ تاکیٖد کہِ تُہۍ نہ ترٛٲیزیو نہٕ اللہ تعالیٰ سُنٛد دیٖن مےٚ پَتَن، مَرُن چھُ مگر مٔرۍزیو تُہۍ، تُہۍ گٔژھِو آسُن اللہ تعالیٰ سٕنٛدۍ فرما بردار. کٕلیَر؟ تہٕ بیٚیہِ چھُ بوٚڑ اَکھ معاملہٕ کہِ جیسے أسۍ سورہ یوٗسُفَس منٛز تہِ چھِ أسۍ وٕچھان، حضرت یوٗسُف علیہ صلاتُ وسلام تہِ چھِ یِہوٚے دُعا منٛگان، توفنی مُسلِما، پروردِگارا ییٚلہِ مےٚ موت دِکھ، وفات دِکھ، بہٕ کیٛاہ گوٚژھ آسُن؟ چون فرما بردار. وۄنۍ الحقنی بِالصالحین، بیٚیہِ تھٲیزِ مےٚ مُلحق کَمَن سۭتۍ؟ نیکو خٲر، مےٚ رَلٲیزِ کَمَن سۭتۍ؟ یہِ گژھِ آسٕنۍ اِنسانَس فِکِر. اور ییٚتٮ۪تھ أسۍ حدیٖث چھُنہ بوٗزمُت، اِنمل اعمالُ، یہِ چھِ سارنٕے پَتہ، چھَنہ؟ بیٛاکھ حدیٖث تہِ چھُ، اِنمل اعمالُ بِالخواتیم، اعمالَن ہُنٛد دارمدار چھُ خٲتمَس پٮ۪ٹھ. ییٚتٮ۪ن اعمالَن ہُنٛد دارمدار نیتَس پٮ۪ٹھ چھُنہ، تَتٮ۪ن چھُ اعمالَن ہُنٛد دارمدار خٲتمَس پٮ۪ٹھ. ییٚمِس یَتھ خٲتمَس پٮ۪ٹھ اَصٕل چھُنہٕ، بہٕ روزٕ زِندگی بَر روزو أسۍ دیٖنٕکۍ پیروکار، أسۍ روزو دیٖنٕکۍ فرما بردار، مگر ٲخری وقتَس پٮ۪ٹھ چَلو اَمہِ نِش
اصل چیز انسانک اختتام تہ گھن ات دینس پہ گو بوڑ چیز یت دینس پہ روزن ٹھٹ محض چھ دین داری یوت ہاون کی محض دپ ونکس بڑ نہ جوانی اندر جوش جنون سان لیکن اگر آل روزن ات دینس پہ ٹھٹ یہ اکہ دون ژون دہن ہز کام انسان تھکہ دپہ ونے کر مے پتم دہن ورین عبادت ونکن ضرورت یا تجو انما الاعمال بالخواتیم اعمالن ہند دارمدار ختم پہ وہ لہٰذا انسان سن ختم تہ کت پہ گھن اللہ تعالیٰ سندس دینس پہ امہ پہ دون ترین آیتن مز اللہ تعالیٰ کران ان یہودن نصارہن تو مشرقین مکہن تردید کیاز یم سی نا کمس کن کران پان منسوب ابراہیم علیہ السلام کن ون ان ون کہ تھی اگر پان چھ منسوب کران گڈ وچھتو ابراہیم صوب کیا اس پتہ وچھتو تہد یہ منسوب آسن یہ پن پان منسوب کرن ات مز کتہ حقیقت ام کن تم شہدا از حضر یعقوب الموت تھی ٹھو تمہ دن موجود یم ساتن اللہ تعالیٰ ہن موت دت سیدنا یعقوب علیہ السلام یعنی یل آخری وقت اس سیدنا یعقوبس علیہ السلام از قال لبنی یل تم ون پنن اولادن ما تعبدون من بعدی مے پتہ کم سن سا کرو تھی بندگی قالو اولاد رتس نعبد الہک اس کرو تم سن بندگی اس چون تہ معبود برحق و الہ آبائک ابراہیم اس چنس باب سن تہ رودمت الہ و اسماعیل اسماعیل صبن تہ رودمت الہ و اسحاق الہ واحدا اور سہ صرف واحد تو کن الہ و نحن له مسلمون اور اس فرما بردار اس امی دینک پیروکار ویت تہ طور فکری یعقوب علیہ الصلوۃ والسلام یل درو یوسف علیہ الصلوۃ والسلام سن باپ صب اس نا تمس تہ اولاد بہ اولاد گو مرن وز نیرن وز دنیا مز تمس تہ کم سن فکر اولاد ہند مگر دین خاطر ہاں گو لہٰذا اتہ تھو ہمن یہ تخ دین کمن یم زن مشرقین مکہ یا یہود نصارہ یم پن پان منسوب کران یمن کن ہے سون بڑ بابا مز یعقوب علیہ السلام اسماعیل علیہ السلام ابراہیم علیہ السلام اسحاق علیہ السلام مگر یہ نا ون تھی وچھتو گو تم کم دینک پیروکار تھی کم دینک پیروکار تہو چھل آز گمت اکہ ہان تھی شرک کھوگر اکہ ہان بدعات خرافات بیکہ ہان پن اما یم چھ بنائمت پن معبود یہ تقلید واجبی طور کرم یہ ون کن چیز حلال تک ون حلال یہ ون کن چیز حرام تک ون حرام پہ دعوی کران امی ابراہیم سن دینک پیروکار وہ دعوی بلا دل اور برابر امت مسلمس یہ حال آج سی کران دعوی امت رسول اللہ صلی اللہ علیہ وسلم کران دعوی مگر کیا واقعی پنس دعوت اندر اہسہ دلیل واقعی تم دینک پیروکار تمہ شرکیتن اندر مبتلا بدعاتن اندر خرافاتن اندر نفسانی خواہشات من مبتلا سوچنے کی بات ہے تلک امتن قد خلت تم سب کا پتھ کن تم درائے لہا ما کسبت تہ تی یہ تھی کمائیو ولکم ما کسب تم گو تی یہ تمو کمو لہٰذا بیس سندس بنیادس پہ بیس سندس تکس پہ گھس انسان دپان مے مل نجات یہ بیاہ عقید غلط ان ول یہ کرو تہ کرو سہل پگہ ہم سن سائے اہس نی پگہ پگہ نی پھلن جنتس یہ نا ون کلیئر کٹ تک پن پن اعمالس جزا تو یہ کران چھو ونکس تہی ات حساب یہ تمو کور یہ ون بیاہ چیز جیسے محرم گو سٹاٹ محرم یتھے سٹاٹ گو گڈنک چیز کیا آپ یس ون اخ طبقہ صحابن پہ کر تبرہ العیاض باللہ اخ طبقہ صحابن متعلق غلط غلط زبان کر استعمال اس ریشنس مزہ کیا کر برعکس اس پہ الٹ کر ات ریشنس مز مگر ہمیشہ یاد تھو بہتر تو افضل یہ چیز وچو اس چپٹر کھولان چپٹر کمس پہ کھولان یزیدس پہ یزیدن کور یہ ہم یزیدن کور یہ یور چھ دفاع کران یم دفاع کران ول تم چمس برابر واتن آسمانس پہ یم یور اگینسٹ کران ول تم چمس بالکل اخ سہ گٹیا سے گٹیا انسان قرار دیوان بہتر کیا اس اتن حالات مز تہ بہتر اس ونو یزید تہ تیتھے اخ بادشاہ یہ واریاہ بادشاہ پتھ کن گزریمت یزید تہ تم اختہ یم واحن بادشاہ اختہ لہا ما کسبت ولکم یہ چپٹر اس کھولن مگر یل چپٹر اس اوپن کورنا تم وتیا فسادات گھن پہ کتا لڑائی تو جھگڑ گا لہٰذا بہتر تو افضل یتھن معاملہ مز خاموشی ولا تس الون اما کانو یا امن تہی نا سوال کرنا تم کیا کران تہی سوال کرنا تھی کیا کران یہ واریاہ من زبان ہے پھلوئن کیا کور پھسترین کیا کور مے کیا ونان تھی کیا یہ ونان تھی وچو پھل اتنی نا سوال کرنا پھلونی سے پھسنی متعلق کی پھلونی تو پھسنی پنہ لیول پہ سوال کر
ژےٚ یی پنٛنہِ لیولہِ پٮ۪ٹھ سوال. گوٚو کٲنٛسہِ وٕچھِتھ گژھِ نہٕ اَسہِ دیٖن پَکناوُن, کٲنٛسہِ وٕچھِتھ گژھِ نہٕ اَسہِ رنٛگ رَٹٕنۍ دیٖنَس منٛز. ییٚلہِ فلٲنۍ پَکہِ دیٖنَس منٛز تیٚلہِ پَکے بہٕ تہِ, ییٚلہِ فِسٲنۍ روزی دیٖنَس تابے تیٚلہِ روزَے بہٕ تہِ. نہ, تِکیٛازِ ہر کٲنٛسہِ چھُ معاملہٕ الگ الگ. وقالوا كونوا هودا, بیٚیہِ حظ ٲسۍ یِم وَنان بَنٲیِو یہوٗد او نصارا, عیسیٰ ٲسۍ وَنان بَنٲیِو نصارا تَتھ دۄہ تیٚلہِ میلیو ہِدایت. قُلْ بَلْ مِلَّتَ اِبْرَاهِيمَ حَنِيفًا, یِمَن ؤنۍ تو اِبراہیٖم علیہ الصلوۃ والسلام سٕنٛز مِلت کیٛاہ ٲس؟ سۄ ٲس یکروٗ, تٔمِس ٲس نہٕ دیٖنَس اَندَر دویی, تٔمِس ٲس نہٕ دیٖنَس اَندَر الگ الگ. ہُہ گوٚو یہِ تہٕ یہِ گوٚو یہِ, سُہ اوس أکِس وعدہُ لا شریٖک پَروَردِگار سٕنٛز پَرستِش عبادت کَرَن وول. وَما کانا مِن المُشرِکین, اور سُہ اوس نہٕ مُشرِک وَاندَر. وٕچھو یُس یہِ اِسلام چھُنہ, یہِ چھُ دَراصل عقایِد اصوٗلَن ہُنٛد مجموعہ. ییٚلہِ أسۍ اِسلامَس پٮ۪ٹھ غور کَرو, اَتھ اَندَر چھِ عقایِد یُس زَن فٔسٹ پرٛیارٹی چھِ, اور اَمہِ پَتہٕ چھِ وٕچھان اصوٗلَن ہُنٛد مجموعہ. گوٚو یِمَے عقایِد عقایدَن اَندَر چھُ اللہ یعنی توحیٖد یَتھ أسۍ وَنان چھِ, اور یِم پَتہٕ اصوٗلَن ہُنٛد مجموعہ, اَتھ چھُ وحی الٰہی ہُنٛد اِتباع. یِمَے زٕ چیٖز چھُنہ, اللہ تعالیٰ سٕنٛز وحدٲنیت, بیٚیہِ اللہ تعالیٰ سٕنٛدِ وحی ہِنٛز اِتباع. یی چھُ دِنۍ. ییٚمہِ ساتہٕ تُہۍ اَتھ پیروی کٔرِو نہ, تیٚلہِ کیٛاہ چھُو تُہۍ؟ تیٚلہِ چھُو تُہۍ اِبراہیٖم نہٕ کیٚنٛہہ, تَمام انبیاءِ کِرامَن ہِنٛدۍ اَمہِ دیٖنٕکۍ پیرو کَرُن. ورنہ اگر تُہۍ اَتھ اِختِلاف کَرو, اَتھ مُخالفت کَرو, تیٚلہِ چھُو نہٕ تُہۍ کٲنٛسے ہِنٛدِ دیٖنٕکۍ پیرو کَر. یِتھ پٲٹھۍ پیغمبر صلی اللہ علیہ وسلم فرمو, الانبیاء اخوت لعالات, یِم انبیاء چھِنہ آسان پیغمبر, یِم چھِ پانہٕ ؤنۍ آسان کَم بٲے, اخیٲفی بٲے. بایَن چھِنہ زٕ قٕسٕم, اَکھ گٔے الٲتی بٲے, بیٚیہِ کَم گٔے اخیٲفی بٲے. مگر ییٚتہِ ہسا وَنان الٲتی بٲے, یہِ تہِ اَنہٕ اخیٲفی بٲے وَننہٕ کیٚنٛہہ. اُمہاتُہُم شَتا, ماجہِ چھِ یِمَن الگ الگ, مُراد کیٛاہ چھُ؟ شریعت چھِ الگ الگ. اچھا, ودیٖنُہُم واحد, مگر یِہُنٛد دیٖن چھُ, یعنی یِمَن أسۍ وَنان چھِنہ فَنڈَمٮ۪نٹَلٕز آف دیٖن, تِم چھِ تَمام انبیاء کرامَن کیٛاہ روٗدۍمٕتۍ؟ اَکوے. اللہ تعالیٰ سٕنٛز وحدٲنیت, وحی الٰہی اِتباع, اَمہِ خالی دیٖنٕچ پیروکٲری, یہِ چھِ سارنٕے ٲسمٕژ کُنہِ پوٚز وَنُن, ہاں, ٲخرَتَس پٮ۪ٹھ یقیٖن تھاوُن, قبرِ ہُنٛد معاملہٕ, قیامتٕکۍ احوال, یِم چھِ سٲری تَمام پیغمبرَن اَندَر ٲسمٕتۍ کُنہِ. البتہ پَتہٕ چھِ شرعی طور شریعتَس منٛز تھوڑا اِختِلاف, کٲنٛسہِ شریعت چھِ آسان پنٛنہِ حالات اعتبار, بیٚیہِ چھِ آسان پنٛنہِ حالات اعتبار, لیکِن اَوَر آل چھِ تَمامَن انبیاء کرامَن ہُنٛد دیٖن اَکوے. لِہٰذا سُہ دیٖن چھُ اِبراہیٖم صٲبُن تہِ, سُہ دیٖن چھُ اِسماعیٖل صٲبُن تہِ, سُہ دیٖن چھُ آدم صٲبُن تہِ, اور سُے دیٖن چھُ رسول اللہ صلی اللہ علیہ وسلم. لِہٰذا اگر تُہۍ آز دعوا چھُو کَران أسۍ چھِ اَمہِ دیٖنٕکۍ پیروکار, تیٚلہِ چھِ بِل اولہ تۄہہِ کٔمۍ سٕنٛز گۄڈٕ پیروی کَرٕنۍ؟ رسول اللہ صلی اللہ علیہ وسلم. مگر یِم ٲسۍ نہٕ اَمہِ دیٖنٕکۍ پیروی کَرَن وٲلۍ, یہِ اوس دعوا بغیر دٔلیٖل. گوٚو دعوا بغیر دٔلیٖل چھِنہٕ چَلان کِہیٖنۍ. سُبحانک اللہم وبِحمدِک, اشہدُ ان لا الہ الا اللہ, استغفرک و اتوب الیک.